ابو لہبس آسہٕ زٕ کورِ دۄن نیٚچوٮ۪ن نکاحس منٛز۔ یہِ ٲس نبوت برونٛٹھ۔ ییٚلہِ نبوتُک اعلان کوٚرُکھ، تٔمۍ ووٚن نیٚچوٮ۪ن، "تیٚلہِ چھِو میٲنۍ۔" ییٚلہِ کورِ سوٗزِہُس واپس۔ پرٛژھِو کورِ مٲلِس، ییٚلہِ کوٗر چھَس آسان تنازس اندر، پلاو تہِ چھُس باسان زہر۔ دپان، دُعا حض کٔرۍزِ، کوٗر واجایم نکھٕ، مگر تٔمِس چھُم نہٕ سیٚزر۔ کر از کورٮ۪ن تہِ ڈٮ۪کہٕ پوٗرٮ۪ر تہٕ گوٚبرن تہِ ڈٮ۪کہٕ پوٗرٮ۪ر۔ مگر زٕ آیہِ واپس۔ اللہ اکبر۔ محمد رسول اللہ۔ امہِ سۭتۍ ما گژھِ کمزور محمد رسول اللہ؟ کورِ رچہِ پننہِ گرِ، پننہِ سیٖنَے مُقدس سۭتۍ محمد رسول اللہ۔ مگر تبلیغ ترٛووُکھ نہٕ، مِشن اَڑٕ وَتہِ ترٛووُکھ نہٕ۔ ییٚلہِ وۄنۍ یِمو یارو ووٚن،